نحمده ونصلي ونسلم على رسوله الكريم أما بعد فاستعيذ بالله السميع العليم من الشيطان الرجيم بسم الله الرحمن الرحيم وقل جاء الحق وزحق الباطل إن الباطل كان زحوكا آمنت بالله صدق الله المولانا العلي العظيم وبلغنا رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين وٕنکیٚس یِمن مراحلن تہٕ مُشکِلاتن منٛز کٲشِر قوم گُزران چھِ، وٕنکیٚس واریاہن مُشکِلن ہُنٛد سفر جٲری کٲشِرین چھُ، تہٕ یِتھٮ۪ن معاملاتن منٛز ییٚتہِ اِتحاد و اِتفاقٕچ ضروٗرت ٲس، مِل بیٹھ کے بیٹھ روزنٕچ ضروٗرت ٲس، تَتہِ چھِ تِتھٮ۪ن مرحلن منٛز أکِس سٲزِشہِ تحت یِوان دراڑ پٲدٕ کرنہٕ، مسلکی بُنیادن پٮ۪ٹھ اکھ أکِس مُخالفت کرنہٕ کِس بُنیادس پٮ۪ٹھ، اور تَتھ چھِ کیٚنٛہہ نام نِہاد مولوی یِم زن غلط بیٲنی کٔرِتھ کہِ زِ بیٲنی سۭتۍ لوٗکن منٛز اختلاف چھِ پٲدٕ کران، لوٗکن چھِ گُمراہ کرنٕچ کوٗشِش کران، یُس زن اسہِ اکھ ویٖڈیو حٲصِل سپدمُت چھُ، تُہۍ وٕچھو امہِ ویٖڈیو، یہِ ویٖڈیو وٕچھو تُہۍ، امہِ پتہٕ دِمو أسۍ امہِ کٮ۪ن یِمن مسلن ہُنٛد جواب، تُہۍ وٕچھو یہِ ویٖڈیو پانہٕ تہِ. احمد رضا خان صٲب یعنی بجرنگیتٕچ ہیٚڈن حامی صٲبٕنۍ پیٖرن، ٹھیٖک، یور أمۍ سُنٛدُے مِشن چھُ وٕنکیٚن یِم کشمیٖرس منٛز پکناوان، یہِ چھُ ونان یتھ منٛز آفتاب طلوٗع نہیں کرتا جب تک ان کے نایہِ ان کے وارِس ان کے دل بند خوص سقلین حضوٗر پُرمو سکیٖنا و مولانا شیخ ابو محمد عبدل قادر جیلانی رضی اللہ تعالیٰ عنہ وسلام آسن کرنہِ. یہِ چھُ یتھ منٛز ونان دپان آفتابٕے چھُنہٕ توٚتان نیران، کیاہ چھُ ونان صف نمبر 108، آفتابٕے چھُنہٕ توٚتان دُنیاہس منٛز نیران یوٚتانۍ نہٕ دستگیٖر صٲب آدر دِیوس اندر وٕچھو تۄہہِ کہِ اِمام اہل سُنت اعلیٰ حضرت امام احمد رضا خان فاضل بریلوی رحمتہ اللہ علیہ، تِہنٛز اکھ مشہوٗر کِتاب الامن والعلا یۄس وٕنکیٚس تُہنٛدِس سکریٖنس پٮ۪ٹھ چھِ تُہۍ ٲسِو وٕچھان، یۄس میٲنِس اتھس منٛز وٕنکیٚس چھِ، الامن والعلا، مشہوٗر کِتاب اعلیٰ حضرتن ہِنٛز، اور یِم مولوی چھِ امے کِتابہِ ہُنٛد اکھ حوالہٕ تۄہہِ برونٛہہ کَنۍ پیش کران، یتھ اندر یہِ کتھ چھُ ونان کہِ آفتاب چھُ دستگیٖر صٲبنہِ آرڈرٕ سٕنٛدۍ سۭتۍ کھسان، یعنی تٔمۍ سٕنٛدِ وَرٲے چھُنہٕ آفتاب طلوٗع سَپدان کینٛہہ. یہِ ہسا چھُ اعلیٰ حضرتن لیوٗکھمُت الامن والعلا کِتابہِ اندر. مگر یہِ عبارت پَرٕ بہٕ تۄہہِ یتھ الامن والعلاہس اندر کیاہ عبارت چھِ، تۄہہِ تَرِ پانے فِکرِ أمِس مولوی سُنٛد وَنُن کوٗتاہ پوٚز چھُ. عبارت چھِ: اے مُسلمان، اے سُنی بایی، اے مُصطفیٰ صلی اللہ علیہ وسلم کی شانِ عرفا کے فِدایی، آفتاب و مہتاب پر ان کا حکم جاری ہونا کیاہ بات ہے؟ یعنی آفتابس پٮ۪ٹھ نبی سُنٛد حُکُم جٲری گژھُن کۄس کَتھٕے چھِ؟ آفتاب طلوٗع نہیں کرتا جب تک ان کے نایب، ان کے وارث، ان کے فرزند، ان کے دل بند غوث الثقلین، غوث الکونین، حضور پُرنور سیدنا و مولانا امام ابو محمد شیخ عبدالقادر جیلانی رضی اللہ تعالیٰ عنہ پر سلام عرض نہ کر لے. یعنی تیٖتِس کالس چھُنہٕ آفتاب طلوٗعی گژھان ییٖتِس کالس نہٕ غوث العظمس پٮ۪ٹھ سُہ سلام چھُ کران. تُہۍ تٔر پانے فِکرِ کہِ یہِ چھِ عبارت یہِ ہسا ییٚمہِ الامن والعلاہٕچ کہِ غوثِ پاک تیٖتِس کالس چھُنہٕ آفتاب کھسان یوٚتام نہٕ غوثِ پاکس چھُ سلام کران. مگر یہِ مولوی چھُ ونان کہِ زٕ بہٕ بیٲنی کٔرِتھ اَپُز ؤنِتھ کِتابہِ تعریٖف کٔرِتھ کہِ یِم ہسا چھِ وَنان تیٖتِس کالس چھُنہٕ آفتابٕے کھسان یوٚتام نہٕ غوثِ پاک آرڈر دِیَس. آرڈر چھُ الگ چیٖز، ییٚلہِ زَن سلام چھُ الگ چیٖز. سلام چھُ اَدب، مگر آرڈر چھُ حُکمَس تحت. یہِ چھُ أمِس مولوی سٕنٛز کہِ زٕ بیٲنی. اور اَتھ سۭتۍ سۭتۍ یۄس یہِ الامن والعلوق یہِ سۄ یہِ عبارت یُس پیش آیہِ کرنہٕ، یہِ تہِ چھنہٕ اعلیٰ حضرتس پَنٕنۍ عبارت، تٔمۍ چھِ نقٕل کٔرمٕژ یَتھ کِتابہِ اَندر، مگر حوالہٕ چھُ اَتھ منٛز موٗجوٗد. یہِ مسلہٕ چھُ حضرت علامہ ابوُ الحسن شتنوی رحمتہ اللہ علیہ سُنٛد، تِمو اوٚنمُت پَنٕنہِ مشہوٗر کِتابہِ یَتھ ناو چھُ بہجت الاسرار. یہِ بہجت الاسرار یہِ چھِ سۄ کِتاب یُس تُہۍ وٕچھان چھُو وٕنکیٚس میٲنِس اَتھس منٛز چھِ، یہِ چھِ سۄ کِتاب یۄس علما ساروی کھۄتہٕ پَسنٛد کٔر اَمہِ غرضہٕ کہِ یِتھ کٔنۍ بُخاری شریٖفَس منٛز تَمام راوِیَن ہِنٛز سَند موٗجوٗد چھِ،
تتھ پیٹرنس پہ تتھ ترتیبس پہ آمت بحجۃ الاسرار تہ لیکھنے یتھ تہ تمام راوین ہند سند موجود لہذا توا علماء یہ بخاری شریف پہ زیادہ پسند کرم بلکہ وہابیزم یمس پن ساروی کھت بوڑ شیخ مانان بوڑ علامہ مانان اس شیخ الاسلام یمس ونان علامہ ابن تیمیہ تم تھی قابل اعتماد یہ کتاب قرار دم یہ کتاب مانم اور یہ علماء تھی مانم یہ یمے کتاب ہند حوالہ اس اعلیٰ حضرت پنہ کتاب من الامن والاولاس من نقل کورمت کہ یہ آفتاب غوث پاکس سلام کران مگر یہ واپس ونان نا یہ سا غوث پاک سند آرڈر ست یعنی یہ تحریف یہ اپز یت اپز لوکن یہ برو کن بیان کران ات ویڈیوس من بیا حوالہ فتوائی رضویس متعلق کہ فتوائی رضویس اندر اعلیٰ حضرت لکھان کہ نعوذ باللہ نعوذ باللہ نعوذ باللہ اللہ تبارک و تعالیٰ زنا کران بلکہ زنان بلکہ مردن سلعیاذ باللہ یہ مینس اتس من فتوائی رضویس وچان ام پانے ووت ستھ تو پانچتی مگر یہ ووت کہ یہ کس جلد کیاز تمس آس نا بچرس پانس پائے کہ فتوائی رضویس کچھ جلد یہ فتوائی رضویہ جلد نمبر اخ مگر تہ ون یت فتوائی رضویس متعلق یہ کیا ون فتوائی رضویہ اس دارالعلوم دیوبند تتیک یہ سا دارالافتا تتک مفتیان کرام تمن ٹپائے برو کن یت کن مت کن یہ ٹپائے بیا گئی المار المار من فتوان کتاب مگر اس برو کن ٹپائے تر ٹپائے پہ برو کن تم مفتین یہ فتوائی رضویہ یعنی تمن تہ یوتا اعتماد مسل تم تک فتوائی رضویہ کھولان یہ امس پائے کہین مگر امے فتوائی رضوی صفحہ نمبر ست ہت تو پانچتی اس ہمو کوڈ کورمت حوالہ یہ وچو تھی یہ کس بیانی یہ اپز کیا یہ ست ہت تو پانچتی صفحہ نمبر امیک اور یت پہ عبارت شروع گھر تھی وچان یت پہ عبارت صفحہ نمبر ست ہت پانچتی فتوائی رضویہ جلد نمبر اخ مطبوع رضا اکیڈمی ممبئی ات اندر کیا ونان بوجھو تھی امچ عبارت وہابی ایسے کو خدا کہتا ہے یعنی وہابی یتسی پن خدا مانان جس کا بہکنا یعنی یہ زیٹ عبارت بہ کر تھوڑا بہت بیان جس کا بہکنا بولنا سونا اونگنا غافل رہنا ظالم ہونا حتیٰ کہ مر جانا سب کچھ ممکن ہے کھانا پینا پیشاب کرنا پاکھانا پھرنا ناچنا تھرکنا ڈٹ کی طرح کھلا کھیلنا عورتوں سے جمع کرنا لواتت جیسی خبیص بے حیائی کا مرتکب ہونا یعنی یہ ونان کہ یہ اعلیٰ حضرت سند عقید کی اعلیٰ حضرت پن قول کی بلکہ ات سڑے لکھان وہابی ایسے کو خدا کہتا ہے یعنی وہابی پنس یسی خدائس مانان یہ عبارت اعلیٰ حضرت سن اور ونان خدائے اعلیٰ حضرت ونان نعوذ باللہ خدائے زنا کران خدا یہ نا اعلیٰ حضرت ونان کی اعلیٰ حضرت تہ ونان کہ تھی تمے پنس خدائس تہ الزام دیوان گو تہذ اصلی قول تہد عقید تہد مگر تھی یہ تھوپان الٹ بریلوس پہ ات ون الٹا چور کوتوال کو ڈاٹے پن غلطی بیس پشراون یہ تہد اس ونکس واپس پھران ات ویڈیوس من بیا الملفوظس متعلق جلد نمبر زہس پہ اخ واقعہ اخ کہ مشہور اخ بزرگ اخس مولوی برکات احمد صاحب ونان یہ مولوی برکات احمد صاحب یل گزرو ام سندس جنازس کر امامت اعلیٰ حضرتو مگر اعلیٰ حضرت ونان کہ یل ہسا یہ پنس روزس من تراؤن آو بلا مبالغہ وہ خوشبو محسوس ہوئی جو پہلی بار روزے انور کے قریب پائی تھی یعنی مے ہسا لوب ات سوئی خوشبو یس روزے انورس قریب میں لجمت یہ امیک عبارت اور یہ الملفوظ اور یہ حوالہ دیت اس ویڈیوس ونان یہ ونان یہ سا یہ الملفوظ اعلیٰ حضرت سی کتاب امس یہ تہ پائے کہین کہ الملفوظ کیا گو الملفوظ گو یت من اعلیٰ حضرت ہند الفاظ کتاب تم سز کی یہ تصنیف تم سز کی بلکہ یہ تصنیف مفتی اعظم ہند مصطفیٰ رضا خان صاحب اس اعلیٰ حضرت ہند فرزند تیز کتاب اور یت من اعلیٰ حضرت ہند الفاظ یہ تمو زبان ون اور یہ ونان اس مے نبی صلی اللہ علیہ وسلم سندس روزس قریب خوشبو لب سو ہسا آئی مے بلا مبالغہ لبنہ کتہ امس برکات احمد صاحب نس روزس مز لہذا روزس مز خوشبو آسن چھ اخ چیز مگر روزس قریب خوشبو لبن چھ بیاکھ چیز اعلیٰ حضرت چھ ونان اس مے نبی سند روز مز درائی نہ اس روزس قریب اس اور اگر تتھ نمو مراد
مگر یہ چھنہ کانہہ بعید کہ یت واریاہ معاملہ چھ اچھ امام بخاری امام المحدثین اس تمہ چھ سری ونان نور اللہ مرکدہ کیا چھس ونان کہ تم سز روز مز تہ اس یتھی مشک نیران لہذا یہ مشک سی چھنہ نبی تو امتی برابر گژھان کہ مثل گژھان کہ بلکہ یلہ کنس امتی اس یتھ مشک یہ اب سی یہ طرح فکر کہ اعلیٰ یہ ہسا اعلیٰ حضرت قول مطابق اب سی یہ طرح فکر کہ امس پہ نبی سن خاص عظمت خاص انعام یم کن ات یہ مشک یوان چھ اور ات ست ونان دپان یہ ہسا یہ مولوی سید امیر احمد صاحب مرحوم خواب میں زیارت اقدس حضور سید عالم صلی اللہ علیہ وسلم چھ مشرف ہوئی یعنی رس مز و سید امیر صاحبن خواب ات مز کرم نبی سن زیارت کہ گوڑے پر تشریف لے جاتے ہیں یعنی حضور پاک صلی اللہ علیہ وسلم گرس پہ پکان عرض کی یا رسول اللہ حضور کہاں تشریف لے جاتے ہیں کوت فرمایا برکات احمد کے جنازے کی نماز پڑھنے میں چھ برکات احمد پرن جناز اعلیٰ حضرت ونان الحمدللہ یہ جنازے مبارکہ میں نے پڑھایا اور یہ وہی برکات احمد صلی اللہ تعالیٰ علیہ وسلم تھی کہ محبت پیر مرشد کے سبب انہیں حاصل ہوئی ذالک فضل یوتی میشا واللہ فضل عظیم یعنی ات جناز پہ اعلیٰ حضرت اللہ تعالیٰ کن شکر کران اور یہ ونان تم کور امہ موجب شکر کہ نبی بنو تم سن امتی سہ بنو امام نانا تم موجب چھن یہ خوش بلکہ امہ موجب کہ امس برکات احمدس دت اللہ تعالیٰ یہ عظمت یہ یوتہ مرتبہ وول کہ امس آو نبی تہ جنازس اور اعلیٰ حضرت ونان یتھ شخصس دت مے اللہ تعالیٰ توفیق جنازس امامت کر تھی پہ کورم شکر اور ات ست حضور پاک صلی اللہ علیہ وسلم سند پنس کنس امتی سندس جنازس مز یون یہ چھنہ کانہہ بعید کی مگر یہ تہ چھنہ لازم کہ یہ نماز جناز یس ظہر مز پرن آو جماعتس مز کہ نبی کیا گو تات جماعتس مز شامل تت چھنہ ات لبن یوان بلکہ ات چھ یتھے کہ تم تہ پور جناز اگر وہ بالفرض تہ مانو تم سی پی فرق کی کیاز حضور پاک صلی اللہ علیہ وسلم چھ پنہ ظہری حیاتی مز تہ عبد الرحمن ابن عوف رضی اللہ تعالیٰ عنہ سنز اقتدا کرمز تم چہ ظاہری حیاتی مز تہ حضرت سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ سنز اقتدا کرمز تمن پتہ کن نماز پرمز کیا تم سی گوا ابو بکر اعلیٰ نبی سند کھت نوز بلا کیا حضرت عبد الرحمن ابن عوف رضی اللہ تعالیٰ عنہ گوا تیل اعلیٰ نبی سند کھت نا یہ چھ سہ قول یہ چھ سہ چیز بلکہ نبی سن شان چھ توت الگ اخ تھز شان اور امتی سن شان چھ نبی سند شان نش جدا یہ چھ یم یژھان پنو قولو سیت پنو تقریرو سیت لوکن مز اختلاف پیدا کرن لوکن مز بدگمانی پیدا کرن لوکن گمراہ کرن یہ ون ون کہ یم بریلوی چھ ٹار ونان تہ طور پانے کتاب رند حوالہ سیت فکری بریلوی چھ ٹار ونان بریلوی چھ پوز ونان اور یہ بریلوی سٹیجس پہ ونان تہ چھ گھرن مز تہ ونان یہ تم بازرن مز ونان تہ چھ باقین جائن تہ ونان یہ بریلوی کتابن مز لکھن تہ چھ بریلوین دلس مز آسان مگر تہ چھو اندر اخ ایمان نبر چھو بیاکھ ایمان ہو تہ چھو ونان تہ یم ہا ٹار ونان مگر ٹار بازن ہند زیٹھ چھ تہ ٹربازن ہند سردار چھ تھی تہندو یہ سا قولو ستی چھ ٹار نمودار گھان یمن مجھ اخ نو اخ مسکا اخ درامت اخ چھلکا اخ اس پنس پان نعمان نوشہری ونان سہ کال دان ویڈیو یت مز علماء ہز مخالفت کران اعلیٰ حضرت مخالفت کران دم دہ ونان مے نئے چھ ووت مے نئے چھ کیا یہ تہد تہد شیوے ہمیشہ رودمت گرا اخ کت گرا بیاکھ کت یمن متعلق چھ اعلیٰ حضرتن ووت سونا جنگل رات اندھیری چھائی بدلی کالی ہے سونے والے جاگتے رہیو چورو کی رکھوالی ہے یعنی شنگن وول شنگان چھ سہ اطمینان سان شنگان تمہ پائے مے رچ ول مے پور نہ کھان مگر تمہ یہ پائے یم رچ ول اصلی ژور یمے اعلیٰ حضرت چنس یمن رچ والن نش مراد کم یتھی امام کہ لوک چھ ونان یم چھ سان ایمانک محافظ یم چھ سون ایمان بچاون وول مگر اصلی چھ ایمانک ژور یمے یم لوکن ہندن دلن مز ایمان چھ کڑان تہ چھ اعلیٰ حضرت سونے والو یعنی اے عوام سونے والے جاگتے رہو تھی روزو ہوشیار چوروں کی رکھوالی ہے یمن نش تو یہ نظر چھو یہ بچاؤن سون ایمان اصلی چھو ایمانک ژور تمے اس چھو ربس مگر پاک پروردگارا اس دیزی یمن ایمان کن ژورن نش نجات سنس ایمان استکر زرچ وما علینا الا البلاغ السلام علیکم.